کھوٚڑ یِمو بانگ، یِمو تہِ پٹھا وٲلِتھ، خۄشکٮ۪تھ کھوٚڑ یِمو بانگہِ والیو۔ مےٚ چھَنہٕ پَیی یِمن کُس چھُ دَپان، ہے پٔرِو بانگ، پٔرِو بانگ۔ دِمَے گۄڈٕ فیس بُکَس نظر، تۄہہِ کُس پَرٮ۪س، پَرنَس وۄنۍ، پَرنَس وۄنۍ۔ اوہ، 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 او لڑکیو، اینجل دُہا، أمِس کۭژاہ لایکہٕ۔ بیٚیہِ اوس یہِ دَپان نٮ۪ماز پَرنہِ، وٕچھ بہٕ کَرا ٹایم ضایع۔ مےٚ چھَس پَیی وٕنہِ ماڈٲرٕن زمانہٕ آمُت۔ اوہ، تو أمِس کۭژاہ لایکہٕ۔ آز کۭتیٛاہ گرُپ بَنٲومٕتۍ یِمو لڑکیو۔ بوز اَتہِ ریکارڈ شاٹا، اَتی بوزو پنجٲبی ریکارڈ۔ تی دِلَس سکوٗن، یہِ کوٚت گٔے لیٹ، چھُنہٕ گۄڈٕ حِسابٕے یَتھ۔ کیٛاہ کَرو؟ اوہ، ریکارڈ۔ بیٚیہِ ٲسۍ یِم دَپان نٮ۪ماز پَر تہٕ نٮ۪ماز پَر، تھاو فون گۄڈٕ۔ اَتھ کھٔژٕے نیٚنٛدٕر، مےٚ باسان بہٕ شۄنٛگَے، چھُنہٕ مےٚ مَزَے کُنہِ۔ اوہ۔ ژٕ کَر حِسابٕے یَتھ کَلہِ تہِ کیٛاہ چھُ یَتھ، چھِ سٲرسٕے۔ تُہۍ، أمِس 7 گٲنٛٹہٕ شۄنٛگمٕتۍ۔ کَرَے گۄڈٕ جانوَس فون، بہٕ وٕچھے دٔلیٖل کیٛاہ، پَتہٕ چھِ سۄ دَپان، ہے، مےٚ کوٚرُتھ نہٕ فونٕے۔ بِزی؟ یہِ کَر اوس؟ ہے، تُل تہٕ وۄنۍ جلدی فون، پَتہٕ چھَکھ دَپان، مےٚ کوٚرُتھ نہٕ فونٕے۔ کیٛاہ فون ما آمُت کانٛہہ؟ وۄنۍ کَتہِ؟ وۄنۍ یادٕے چھُس کٲنٛسہِ۔ کَرے وۄنۍ بیٚیِس فون، کَرے نیصرَس فون۔ اَوا، بہٕ ژاس سونٛچ، ژےٚ کیٛاہ پَرُن کوٚت واتنووُتھ؟ او، وۄنۍ چھُکھا ژٕ تہِ ویٹِنٛگ منٛز، ییٚتہِ چھِ پَتہٕ سٲری ہیوی۔ تو یہِ چھِ زامن گژھان، مےٚ چھَلے گۄڈٕ تو۔ تی پَتہٕ منٛز۔ تُہۍ کیٛاہ فون کَران آز؟ ہیلو۔ وَنو، ٹھیٖک چھُکھا؟ اَوا، ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ بَس کَران دۄہ دۄہ چَلے کَر۔ کَتہِ چھُکھ؟ وَل، وَل، مےٚ سۭتۍ ژےٚ خٲطرٕ تھوٚومُت بَنٲیِتھ۔ ہاو؟ چھِیو؟ سورُے چھِیا؟ شراب؟ چھا پرٛار پرٛار بوز یور؟ وَلہٕ، یہِ چھِ مٹیٖریل کَمٕے نا، اورَے أنۍ زِ بیٚیہِ ہا۔ تہٕ سِگریٹ اَنہٕ بہٕ پانَے، بہٕ اَنَے ژور ڈیبہٕ، ژٕ کۭژاہ چیٚیَکھ؟ او، کھٮ۪ن چیٖز تہِ اَنہٕ بہٕ سورُے پانَے، ژٕ پرٛار أتی۔ چلو، لوٚت کر، بہٕ یِمے گٲڑۍ ہٮ۪تھ اوٚتُے، کوٚتَن چھُ واتُن؟ وَل وات، ننٛدن ہِنٛدۍ تَل وٲتۍ زِ۔ وَل کر جلدی۔ ننٛدن ہِنٛدۍ تَل، او، پرٛار ژٕ أتی، پرٛار أتی، بہٕ ووتسٕے۔ مےٚ لَگن زیادٕ سے زیادٕ لَگن مےٚ 10 مِنَٹ۔ أتی پرٛار ژٕ أتی، وۄنۍ اگر مٲلۍ ٲس نہٕ مےٚ گٲڑۍ نِمٕژ، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ گٲڑۍ أنِتھ کینٛہہ، تیٚلہِ دِمَے بہٕ یَپٲرۍ قدمہ قدمہ، اَو۔ اَوا، بہٕ واتَے اوٚتتھٕے، پرٛار ژٕ أتی، پرٛار ژٕ أتی، پرٛار، آز چھِ پارٹی، آز چھِ پارٹی۔ تہٕ لَگیو ؤنِتھ، لَگیو ؤنِتھ بھگوانَس، لَگیو ؤنِتھ۔ مگر ژٕ ہا چھُکھ پٔزۍ پٲٹھۍ بھگوانٕے۔ بہٕ اوسُس وٕنہِ سونٛچان یی، او، مےٚ گوٚژھ کانٛہہ جویِنٛٹ سِگریٹ دیُن ژےٚ دیُتُتھ۔ اَسہِ چھِ حسین چھُ پٔزۍ پٲٹھۍ بھگوانٕے رٲضۍ۔ اَوا۔ سُہ گوٚو ہُمَن پٔلیٖنَن چھُ خۄداے تہٕ اَسہِ چھُ بھگوانٕے۔ بہٕ ہسا چھُس ڈیلی پوٗجا کران۔ اے، بوے، اے، کیٛاہ سا، اے، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ اَسا ٹھیٖک، اَصٕل پٲٹھۍ۔ سِگریٹ ہا دِ مےٚ جلدی، چرسہٕ سِگریٹ ہا۔ رَٹھ، یَتھ منٛز تھوٚو مےٚ چرس بٔرِتھ ژےٚ خٲطرٕ۔ آ، سُے کوٗتاہ سُے۔ مےٚ ٲس پَتہٕے ژٕ آسَکھ اورٕ دَوان دَوان یِوان۔ بھاے، مےٚ نہ صُبحٕکۍ پٮ۪ٹھ چوٚوُے نہٕ کانٛہہ، 10 بجے وٕنکٮ۪س۔ بیٚیہِ بس۔ چھا مے خٲطرٕ؟ آ، یہِ چیٚیہِ مےٚ نٮ۪صٕف، نٮ۪صٕف تھوٚو مےٚ ژےٚ خٲطرٕ۔ اگر بہٕ وٕنکٮ۪س چَمہٕ، اورٕ چھِ یہِ سٲری دَپن، ہے، یہِ چھُ چٮ۪تھ، یہِ چھُ چَمَے بہٕ شۄنٛگَن وقتہ۔ بیٚیہِ کوٚت ووت کارٕبار؟ تہٕ فِلحال دیُت مکانَس ٹاس، برونٛٹھ برونٛٹھ ما دِمو زٔمیٖنَس تہِ۔ اَسا گوٚو ٹھیٖک تیٚلہِ۔ بیٚیہِ بوزناو ژٕ۔ او بس یارٕ، کران پہرا پہرا۔ کَتہِ آسان آز؟ او بس، یہِ کیٛاہ تُلان، بَران۔ تُلان۔ آ، یِہوٚے بِزنِس چلان۔ آ۔ دَپان ژےٚ چھُ ہۄتھ تہِ بنٛگہِ ؤنۍمٕژ نا؟ اَدٕ کیٛاہ؟ یہِ چرسٕے درٛوٚگیو۔ او، یہِ ژھٮ۪وان، یہِ کیٛازِ چھُ ژھٮ۪وان؟ یَتھ ما ترٛووُتھ آب؟ نہ، نہ، اَسہِ چھِ زیادٕ پَہَن چرس بٔرِتھ۔ تو بوٚرتَس ما بدل کینٛہہ شوٹھَس آسہِ پَتہٕ ہٮ۪کُن؟ نہ، نہ، اَتھ چھِ چرسٕے بٔرِتھ، اَتھ چھِنہٕ کینٛہہ بٔرِتھ بیٚیہِ۔ تو سُہ مَزٕ۔ ٹایم کیٛاہ ٹایم؟ او، رۄب زانہِ بہتر، سُہ کٔمِس وٕنکٮ۪ن أتھۍ۔ تو بھگوان زانہِ بہتر۔ اے، اَتھ کَتہِ چھِ یارٕ؟ تو مےٚ دوٚپ ٹایمہٕ بَلاے آسہِ، اَتھ ہے 2 مِنَٹ گٔمٕتۍ وٕنہِ۔ ژےٚ کیٛاہ باسیو وٕنۍ؟ یہِ چھُ چرس، یہِ چھُ پیور۔ تو یارٕ چانہِ اَتھُک چھُ۔ اَتہِ چھا ہمدم آسان؟ یورٕ کیٛاہ؟ تو مےٚ کیٛاہ گوٚو؟ کِہیٖنۍ نہٕ، ژٕ مہ بَر پَرواے۔ یَتھ کیٛاہ اوسُتھ بوٚرمُت؟ اَتھ اوس مےٚ سُے لوڈ کوٚرمُت، پیور چرس اوس اَتھ منٛز۔ پیور؟ آ، مےٚ باسان بہٕ نیرٕ، مےٚ گوٚو ژیر، مےٚ آسن گرِکۍ ژھانٛڈان، بہٕ ژوٚلُس ظاہر کِنۍ۔ ہو۔ واہ۔ ہر ہمیشہِ سمکھیوکھ ژٕ مےٚ، ژےٚ چینوتھس بہٕ پانہٕ چووُتھ نہٕ کینٛہہ۔ بہٕ چھُس ژےٚ برونٛٹھٕے لگاوان چرسہٕ سِگریٹ۔ ہو۔ ژےٚ برونٛٹھٕے۔ بیٚیہِ کٲنٛسہِ ما کوٚرُتھ فون؟ ہُمن کوٚرتھا فون؟ تِمن تہِ کوٚر مےٚ فون، تِم آسن وٕنہِ پکان، تِم واتناوِ مےٚ مال۔ اوا۔ پتہٕ دِمے بہٕ ژےٚ بیٚیہِ۔ او، مےٚ باسان بہٕ نیرٕ، مےٚ کھوٚتُے۔ اچھا، تُل نیر۔ بیٛاکھ سِگریٹ ہے دِ، لگی مےٚ کالٕے۔ اچھا، رَٹ نہٕ یہِ اکھ چرسہٕ سِگریٹ۔ ہُہ ما کرِ فون، ژےٚ چھے پَے، یہِ تہِ نِما؟ اوا، یہِ تہِ نہِ ژٕ۔ اوا، اوا، یہِ چیٚیہِ ژٕ ضروٗر مگر، ہاں؟ او، یہِ چھُ یہِ تھٲے مےٚ چانہِ موٗجوٗب۔ اوا، تہٕ تھپھ نیرٕ، بہٕ کپٲرۍ وَتھٕ؟ ہاے، وۄنۍ لگے مےٚ دِتھ۔ مےٚ باسان وارٕ وارٕ گٔژھۍ زِ وۄنۍ، ہاں؟ او، کپٲرۍ گژھٕ یارٕ، مےٚ نے چھُنہٕ پَیی۔ تۄہہِ کیٛاہ اوس أمۍ بنوومُت؟ أمۍ ظاہرہ زمروٗد اوس بنوومُت۔ کپٲری کیٛاہ گژھٕ؟ بہٕ چھُس مگر گۄناہ گار۔ خۄدایا، بہٕ چھُس چون گۄناہ گار۔ میانہِ خۄدایا، بہٕ چھُس ژےٚ گۄناہ گار۔ بہٕ پَرٕ أزکہِ پٮ۪ٹھ پانٛژَن وقتن نٮ۪ماز۔ اوا، بہٕ چھُس واریاہ گۄناہ گار، مےٚ چھِ واریاہ گۄناہ کٔرمٕتۍ۔ اللہ بندے کو اپنے حضور کھڑا کرنے کے بعد اپنے سامنے سے ہٹنے نہیں دے گا، جب تک پانچ سوال نہیں پوچھ لے گا۔ عن عمره فيما أفناه، اس کی عمر کے بارے میں پوچھے گا کہاں ضائع کی، اس کی جوانی کے بارے میں پوچھا جائے گا جوانی کہاں گزار کے آیا ہے، مجنوں تو نہیں بنا رہا، خواہشات کا اسیر تو نہیں ہو گیا، دیوانوں کی طرح زندگی تو نہیں گزار کے آ گیا، تیری جوانی کسی چوک میں تو نہیں گزری، تیری جوانی آوارگی میں تو نہیں گزری، ساری ساری رات سوشل میڈیا کے اوپر گندگی اور غلاظتیں تو نہیں دیکھتا رہا، تیری جوانی گزری کہاں ہے؟ اگر کوئی جواب نہ ہوا تو پھر کیا جواب دے گا؟ اور وہ کتنا خوش نصیب ہوگا جو کہے گا، مالک، میری جوانی سجدوں میں گزری، میری جوانی قیام میں گزری، میری جوانی رکوع میں گزری۔ جوانوں، اپنی زندگی کو مالک کی دہلیز پہ لے آؤ۔ جوانی وہی ہے جو مالک کی چوکھٹ پہ گزرے۔ جوانی کو دین کی راہ پہ ڈالو۔ اللہ اکبر۔ سنو میرے حضور کا فرمان، أنا حبيب الله، میں اللہ کا حبیب ہوں۔ پھر فرمایا، الشاب التائب حبيب الله، جو جوان جوانی میں توبہ کرے وہ بھی اللہ کا حبیب ہے۔